رحمتہ اللہ علیہ۔ دپان بوٚڑ وُچھُم مےٚ چون دربار امیرو، بوٚڑ وُچھُم مےٚ چون دربار امیر۔ تُہۍ تہِ پٔرِو۔ بوٚڑ وُچھُم مےٚ چون دربار۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو سہیل احمد شیخ۔ بہٕ چھُس اکھ یوٗٹیوٗبر، صوٗفی یوٗٹیوٗبر۔ میانہِ چینلہِ چھُ ناو دِلشاد کشمیٖری۔ اکثر بیشتر مےٚ چھِ واریاہ دوست ییٚتہِ مےٚ زانان تہِ۔ بے شک، بے شک، بے شک۔ اکثر بیشتر یِمن زیارتن بہٕ چھُس تۄہہِ زانان، زانان۔ صوٗفی بُزرگن سۭتۍ مُلاقات کران۔ اگر مےٚ وننس دپنس منٛز کانٛہہ کوتٲہی روزِ، دربارن، غلطی گژھِ، تمام دربارن۔ تہٕ باقی میانہِ طرفہٕ بیٚیہِ میانہِ یوٗٹیوٗب دِلشاد کشمیٖر کہِ طرفہٕ تمام اہلِ اسلامس، خاص کر کشمیر ویلی، عید میلاد النبی مبارک باد۔ یِتھ پٲٹھۍ سانہِ وادی ہُنٛد مشہوٗر و معروٗف صوٗفی بنماکھ محمد گٲمی صٲب ونان، دپان، لہٰذا دست بمن یا محمد، مانٛگو سر تہٕ قدمن یا محمد۔ کیٛاہ شان کرٕ بہٕ ناچیز أمِس کائنات کِس تاجدارس، ییٚمِس پانہٕ ووٚن خۄدایَن رحمتن للعالمین۔ ییٚتٮ۪تھ چھِ واریاہ بُزرگ، میون وَنُن گژھِ نہٕ زیادٕ ٹھیٖک کینٛہہ۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو احمد۔ عید میلاد النبی۔ عید میلاد النبی مبارک باد۔ عید میلاد النبی مبارک باد۔ بولو آپ بھی، عید میلاد النبی مبارک باد، زور سے۔ عید میلاد النبی مبارک۔ اَسہِ سۭتۍ چھُ وٕنکیٚس بیٛاکھ لۄکٕٹ خوٗبصوٗرت کورِ ہن۔ أسۍ پرٛژھو یِمن، یِمن چھُ عیٖدِ میلادُک واریاہ زیادٕ شوق، بیٚیہِ عیٖدِ میلادُک جنڈٕ تہِ اَتھس منٛز۔ وَن سا گوٚبُر پَنُن ناو۔ عائشہ۔ عائشہ۔ عائشہ کَتہِ روزان؟ انجی ڈورا۔ انجی ڈورا۔ گوٚبُر میون، تُہۍ ؤنۍتو مےٚ اَکھ چیٖز کَتھ۔ تُہۍ چھِو آز یور آمٕتۍ اقبال مارکیٹ نا؟ یور کیٛاہ کرنہِ آیوٕ تۄہہِ آز؟ جلوٗس کرنہِ۔ جلوٗس کرنہِ۔ یہِ جلوٗس کٔمۍ سُنٛد جلوٗس چھُ؟ محمد صلی اللہ علیہ وسلم۔ محمد صلی اللہ علیہ وسلم سُنٛد کوٗتاہ محبت چھُو تُہۍ تھاوان؟ واریاہ۔ واریاہ۔ آ، تُہۍ چھِو پرٛٮ۪تھ ؤری یِوان یَتھ جلوٗسَس کِنہٕ أزۍ یوت آیوٕ؟ پرٛٮ۪تھ ؤری۔ اچھا، ؤنِو سا اَسہِ سۭتۍ عیٖدِ میلاد النبی مبارک باد۔ مبارک باد۔ ؤنِو سا وۄنۍ تُہۍ۔ عیٖدِ میلاد النبی مبارک باد۔ عید میلاد النبی مبارک باد۔ شاباش۔ وَن سا ژٕ گوٚبُر پَنُن ناو۔ My name is Arif Jan. عارفہ۔ عارفہ، آج آپ، آبرو جان ہے آپ کا نام۔ کہاں تھے آپ؟ ریشی بازار۔ کیوں گئے تھے ریشی بازار؟ بڑا دن ہے۔ آپ کو پیار ہے محمد صلی اللہ علیہ وسلم سے؟ کتنا؟ بہت۔ ایک بار بولو، عید میلاد النبی مبارک باد، زور سے۔ عید میلاد النبی مبارک باد۔ مبارک باد، جزاک اللہ۔ وَن سا ژٕ پَنُن ناو۔ ریان۔ ریان، آز کیٛاہ ژٕ یور کرنہِ آمُت؟ جلوٗسَس درٛامُت۔ جلوٗسَس درٛامٕتۍ۔ ژٕ چھُکھا محبت کران یَتھ جلوٗسَس سۭتۍ؟ اچھا، اچھا، اچھا۔ وَن سا ژٕ بیٹا پَنُن ناو۔ حسن بھائی۔ پَنُن ناو، پَنُن ناو۔ آروٗس۔ ہاں؟ آروٗس۔ آروٗ۔ اچھا، اچھا۔ تُہۍ کیٛاہ کرنہِ یور آمٕتۍ؟ جلوٗسَس۔ جلوٗسَس۔ جلوٗسَس سۭتۍ چھا مَزٕ چھا لگان؟ ہاں۔ اچھا، اچھا۔ ہمارے ساتھ اس وقت چھوٹا مہمان ہے، جو عید میلاد النبی صلی اللہ علیہ وسلم کے جلسے میں شامل ہوا ہے۔ ان سے بات کریں گے۔ اپنا نام بتاؤ بیٹا۔ نام کیا ہے آپ کا؟ حسان۔ نام بتاؤ اپنا۔ حسان۔ چلو بولو، عید میلاد النبی مبارک باد۔ عید مبارک نبی۔ شاباش۔ پَے چھَنہٕ۔ کیٛاہ کَرٕ مولوی؟ نہیں یار۔ اور سب ٹھیک ہو؟ ناز ٲیِنَس میٲنِس کٔژتو کھالہِ، ٲیِنَس میٲنِس کٔژ۔ ناز سانٛد تَلہٕ برٛنٛد تَلہٕ لال بنان، ریشِم صٲحِب بوزتم۔ وۄنۍ کرو آلو بس پادشاہ سلمانس سٕنٛدۍ ترٛے حرف پرہس، کیازِ سُہ چھُ پِتُر برادر حضرت امیرس۔ یہِ چھُ حضرت امیرس پِتُر برادر، ییٚمۍ یہِ دیٖن اوٚن۔ دَپُس، المدد شاہ، المدد شاہ سمنان پیٖرو، المدد شاہ سمنان پیٖرو، از وندے زُو تۄہہِ جان پیٖرو، از وندے زُو جان پیٖرو، المدد شاہ سمنان پیٖرو، المدد شاہ سمنان پیٖرو۔ ناز پیٖر پانٛژھ کِنۍ کشمیر آ، پیٖر پانٛژھ کِنۍ کشمیر آ۔ ناز سید سمنان یتھ انہِ گٹہِ دیٖنُک گاش ہیٚتھ آو، یتھ انہِ گٹہِ دیٖنُک گاش ہیٚتھ آو۔ نا سید سمنان کفر ییٚتہِ کوٚرُتھ برباد پیٖرو، المدد شاہ سمنان پیٖرو، از المدد شاہ سمنان پیٖرو، المدد شاہ سمنان پیٖرو۔ ناز گُر تُہُنٛد سفرٕ سۭتۍ اوس تھوٚکمُت۔ دَپان گُر تُہُنٛد سفرٕ سۭتۍ۔ گوٚبرا، ژٕ کیٛازِ پانہٕ چھَکھ؟ مےٚ حظ چھُ یُکنَتھ اورے کیمرا۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ عیٖد میٖلاد النبی مُبارک باد، زورٕ سان۔ مُبارک باد۔ عیٖد میٖلاد النبی مُبارک باد۔